رضی اللہ عنہم ورضوا عنہ۔ صحابہٕ گٔے سۄ جماعت یِم اللہ تعالیٰ ہس رٲضۍ کٔرۍ۔ سبحان اللہ۔ ورضوا عنہ، یعنی اللہ تعالیٰ گوٚو یِمن رٲضۍ، یِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ کیٛاہ یہِ لفظ چھُنا انعمت، پروردگار، مےٚ ہٲوزِ تِہنٛزٕے وَتھ یِمن پٮ۪ٹھ ژےٚ انعام عطا کٔرمٕتۍ، یِم صحابہٕ چھِنا یہِ مُراد۔ یِمن رۄب وَنہِ، بہٕ تۄہہِ رٲضۍ، تُہۍ چھِو مےٚ رٲضۍ۔ مگر اکھ چیٖز چھُ مےٚ پننہِ جایہِ شِکوٕ، یُس یہِ سلامہِ برونٛٹھ چھُنا، یعنی مولوی صٲب کھوٚت، أمۍ کٔر سلام اور اَمہِ پتہٕ کھوٚت مِمبرس۔ اَمہِ برونٛٹھ یِم مسجدِ منٛز یِنہٕ وٲلۍ چھِ آسان، یِہنٛدِ خٲطرٕ چھِ خصوٗصی بشارت دِژمٕژ محمد رسول اللہ۔ بہٕ چھُس برابر أکِس أکِس سیکنڈس آسان انتظار کتہِ ہے یِم 12 بجے 10 منٹ، دوٗنے 10 منٹ گٔژھۍ نہٕ آسٕنۍ کینٛہہ۔ کانٛہہ ما اَژِ یِمن 10 سیکنڈن؟ مگر واریاہ چھِ 2 منٹ پتہٕ اَژان، 5 منٹ، 3 منٹ، کٔرِو اہتمام۔ تُہۍ کیٛازِ ہیٚکِو نہٕ 5 منٹ گۄڈَے تہِ یِتھ؟ میون نہٕ ژٕ یوٚتَن تہِ خطبہٕ آسی بوزُن، ییٚتٮ۪ن تہِ جمعہ آسی پَرُن۔ ہے، بہٕ ہسا گژھٕ تَتھ خٲرَس اُمیدوار، ییٚمِچ یہِ باوَتھ کٔرمٕژ چھِ محمد رسول اللہ۔ تھاو یہِ ایمان، وقتَس پٮ۪ٹھ وات۔ گَرَس اندر چھُ دیٖن یہِ وَنان، حیہٕچ کَتھ کَران۔ أمِس چھِ گَرٕ وٲلۍ یہِ وَنان، ژٕ چھُکھ نٔوٕے کَتھا وَنان۔ یہِ چھُ بسا اوقات رسم و رواجس خلاف کلام کران۔ سوسایٹی چھِ أمِس اجنبی سمجھان۔ اوے کوٚر بیان محمد رسول اللہ۔ فرمان، وسیعود غریبا۔ صحابہ، اسلام گژھِ بیٚیہِ اَکہِ پھِرِ اجنبی دُنیاہس اندر۔ مگر فرماو، فطوبیٰ للغرباء۔ اتھ غربت کِس زمانس اندر پکن وٲلۍ، اتھ اجنبیت کِس دورس اندر اسلامس پٮ۪ٹھ عمل کرن وٲلۍ، تِمن چھُ جنتٕچ بشارت دِوان محمد رسول اللہ۔ جوان، یہِ زن سونٛچان، بہٕ چھُس نہٕ فیشن فالو کران، لُکھ کمہِ نظرِ وٕچھن مےٚ؟ یہِ معاشرٕ گوٚو دۄہ کھۄتہٕ دۄہ برباد اَمی سۭتۍ۔ اگر معاشرس اندر کانٛہہ دیٖندار چھُ، أمِس چھِ اجنبی نظرِ وٕچھان۔ یہِ چھِ الگٕے ذاتا کیٛاہ تام معاشرس اندر۔ یہِ چھُ حقٕچ کتھ کران، پزِچ کتھ کران، رسم و رواجس خلاف کلام کران، بے حیٲیی خلاف کلام کران۔ مگر بدقسمتی یِہوٚے نوجوان چھُنہٕ اسہِ معاشرس اندر اجنبی بنوومُت۔ تمام حمد و تعریف، شکر و سپاس تٔمِس خالق کائناتس کُن، ییٚمۍ اسہِ نعمت ایمان اور نعمت اسلام سۭتۍ سرفراز فرمٲے۔ حمد و تعریف تٔمِس ذات ذوالجلالس کُن، ییٚمۍ سانہِ رشد و رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو۔ حمد و شکر تٔمِس ذات ذوالجلالس کُن، ییٚمہِ امہِ قرآن مجید کہِ تفہیم و تشریح خٲطرٕ پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم یتھ امتس کُن مبعوث فرمو۔ یُس زیرِ تفسیر اسہِ سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ ابتدٲیی کینٛہن آیاتن ہُنٛد ترجمہٕ تہٕ مختصر تفسیر تھوو اسہِ تۄہہِ برونٛہہ کنہِ۔ اور یُس زیرِ تفسیر آیہ کریمہ اوس ٲخرس پٮ۪ٹھ، سُہ اوس اہدنا الصراط المستقیم۔ یہِ ہسا چھُ مقام دعا، رب سٕنٛدِ تعریف، رب سُنٛد تعریف و تحمید، تمجید، تٔمۍ سٕنٛز عظمت، تٔمۍ سُنٛد جلال ذکر کرنہٕ پتہٕ چھُ اللہ تعالیٰ أمِس بندس ہیٚچھناوان، ژٕ میانہِ بارگاہ اندر اور امہِ پتہٕ منٛگ دعا۔ اور دعا ہیٚچھناون وول تہِ چھُ ذاتِ ذوالجلال۔ کائناتُک ساروی کھۄتہٕ بہتر یُس دعا ہیٚکہِ ٲسِتھ، سُہ چھُ قرآنِ مجیٖد کِس اَتھ سورہ مبارکس اندر۔ اللہ تعالیٰ فرمان کہِ ژٕ منٛگ اهدنا الصراط المستقيم۔ پروردگار، مےٚ کر ژٕ صراطِ مستقیم چہِ رہنمٲیی۔ دُنیاہس اندر ییٚمِس بُنیٲدی طور رہنمٲیی بہتر آسہِ، تٔمۍ سٕنٛز جدوجہد، کوٗشش چھےٚ کامیاب گژھان۔ اور اتھ نقطس پٮ۪ٹھ کوٚر اسہِ حجہِ برونٛٹھ یِم خطبات یتھ تفسیرس دوران آیہِ، تہٕ امہِ کتھِ ہٕنٛز کٔر تتھ تفسیرس اندر ذکر کہِ اتھ رہنمٲیی کوتاہ قۭمتھ اور یہِ کوتاہ چھُ انسان سٕنٛزِ زندگی خٲطرٕ ضروٗری۔ بیٚیہِ کوٚر اَسہِ ذکر کہِ قرآنِ مجیدن کیازِ چھُ لفظ صراط استعمال کوٚرمُت، ییٚلہِ زن قرآن و سنتس اندر عربی زبٲنۍ ہُنٛد لفظ سبیل چھُ وتہِ خٲطرٕ استعمال گژھان یا طریق چھُ استعمال گژھان۔ لیکن قرآنِ مجیدُک رب سُنٛد یُس انتخاب مقامِ دعاہس پٮ۪ٹھ چھُ، سُہ چھُ صراط۔ اَوے کوٚر اَسہِ ذکر کہِ علماء چھِ ونان کہِ اہلِ عرب یا عربی زبٲنۍ اندر چھُ وتہِ تمہِ ساتہٕ صراط ونان، ییٚمہِ ساتہٕ تتھ اندر بُنیٲدی پانٛژھ صفت لبنہٕ یِن۔ اکھ صفت کوٚر اَسہِ ذکر کہِ سۄ گژھِ سیٚز آسٕنۍ، تتھ گژھن نہٕ دٔچھِنۍ کھووٕرۍ موڑ آسٕنۍ کینٛہہ۔ دوٚیِم صفت ووٚن، سۄ گژھِ ہموار آسٕنۍ، تتھ گژھِ نہٕ کھسُن وسُن آسُن کینٛہہ۔ ترٛیٚیِم ووٚن اَسہِ، سۄ ہسا گژھِ کُشادٕ سۄ وتھ آسٕنۍ، تنگ گژھِ نہٕ آسٕنۍ کینٛہہ۔ ژوٗرِم ووٚن اَسہِ، سۄ وتھ گژھِ منزلِ مقصوٗدس تام واتناون واجِنۍ انسانس آسٕنۍ۔ یِمن ژۄن نۄقطن ہُنٛد گفتگو تھوٚو اَسہِ تۄہہِ برونٛہہ کنہِ۔ آز چھُ اَسہِ پوٗنٛژِم نۄقطہٕ ذِکِر کرُن، عربی زبٲنۍ اندر کمہِ ساتہٕ چھِ وتہِ صراط ونان؟ تمہِ ساتہٕ ییٚمہِ ساتہٕ تتھ اندر سٲبقہٕ ژۄن صفاتن سۭتۍ سۭتۍ یہِ پوٗنٛژِم صفت لبنہٕ یی۔ علامہ ابن القیم رحمۃ اللہ علیہ لیکھان کہِ پوٗنٛژِم صفت چھُ ان یکون الطریق مسلوکا۔ یہِ وتھ ہسا چھِ، ییٚلہِ عرب صراط چھِ وتہِ ونان، تِم چھِ تتھ وتہِ ونان یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ زٕ نۄقطہٕ اگر أسۍ ییٚتہِ جمع کرو کہِ وتھ گژھِ وسیع آسٕنۍ، اتھ اندر آسہِ نہٕ کُنہِ قٕسمٕچ تنگی۔ دوٚیِم گژھن کثرت سان اتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسٕنۍ۔ اکھ گوٚو پکن وٲلۍ، آز پکن وٲلۍ یا پگاہ یِنہٕ وٲلۍ تہٕ پکن وٲلۍ۔ بیٛاکھ گوٚو نہ یِم لوٗکھ اتھ وتہِ پٮ۪ٹھ پٔکۍمٕتۍ آسن، بیٚیہِ آسن کثرت سان پٔکۍمٕتۍ۔ اتھ اندر چھُ بُنیٲدی اکھ سِر اکھ۔ ماضیس اندر یہِ وتہٕ آسہٕ آسان، اور چوٗنٛکہِ أسۍ چھِ 1450 ؤری برونٛٹھ چھُ یہِ سورہ مبارک نٲزِل گوٚمُت، أسۍ چھِ سۄ تصدیٖق تۄہہِ برونٛہہ کنہِ تھاوان۔ وتھ ٲس بنان ییٚلہِ لوٗکھ پکان ٲسۍ، یعنی زٔمیٖن ٲس آسان، پتہٕ ییٚمہِ ساتہٕ اکہِ علاقہٕ پٮ۪ٹھ بیٛاکھ علاقہٕ ٲسۍ عبوٗر کران، لوٗکو آسہٕ آسان وتہٕ پننہِ پکنہٕ سۭتۍ بنایمٕژ۔ یُس یہِ أزیُک میکڈم وغٲرٕ یہِ طریٖقہ کار چھُنہٕ وتن ہٕنٛزِ تاریٖخس اندر روٗدمُت کینٛہہ۔ یہِ نۄقطہٕ چھُ اِنسانَس ہیٚچھناوان کہِ لوٗکھ گژھن اَتھ پٮ۪ٹھ پٔکۍمٕتۍ آسٕنۍ۔ تِکیٛازِ اِنسان اگر کٲنٛسہِ شخصس وَنو، تٔمِس آسہِ کُنہِ منزلس واتُن، اَمہِ پتہٕ وَنوس، یہِ کیٛاہ چھےٚ یہِ سیوٚدُے وَتھ۔ چونکہ اَتھ چھےٚ لوٗکن ہٕنٛز کثرت پٔچمٕژ۔ تِہُنٛد پکُن تہٕ کھۄرن ہٕنٛدِ نِشانو چھِ دبٲومٕژ یہِ وَتھ۔ ییٚمہِ ساتہٕ یہِ اَتھ وَتہِ، اگر یہِ مُسافِر تہِ آسہِ، اگر یہِ کُنُے زوٚن تہِ سفر کرن وول آسہِ، اور اَمہِ پتہٕ چھُ دورانِ سفر کُنُے زوٚن روزان، یہِ تنہٲیی چھِ أمِس بسا اوقات دہشتس اندر تراوان۔ بہٕ چھُس وتہِ کُنُے، بہٕ چھُس کُنُے مُسافِر سفر کران۔ یہِ تنہٲیی ہُنٛد دہشت گژھِ أمِس تمہِ ساتہٕ ختم۔ أمِس آسہِ یہِ یقیٖن تہِ، بہٕ چھُس مگر وتہِ صحیح پکان۔ تِکیٛازِ ونن وول چھُ مےٚ ووٚنمُت، ژےٚ چھُے نہٕ جنگلو مٔنٛزۍ پکُن کینٛہہ، ژےٚ چھُے سیٚزِ وتہِ پوٚکمُت، یتھ پٮ۪ٹھ بُنیٲدی لوٗکن ہٕنٛدٮ۪ن کھۄرن ہٕنٛدۍ نِشان موٗجوٗد۔ اسے یُس یہِ لوٗکن ہٕنٛدٮ۪ن کھۄرن ہٕنٛدۍ نِشان چھِ اتھ وتہِ پٮ۪ٹھ، تِم چھِ معاشرس اندر تٔمِس شخصس ہمت پٲدٕ کران۔ بہٕ نسا چھُس معاشرس اندر کُنُے زوٚن سفر کران کینٛہہ۔ یُس یہِ کُنٮ۪ر مےٚ وٕنکٮ۪ن سوسایٹی اندر چھُ، تِکیٛازِ دیٖندارسٕے چھِ ونان کہِ ژٕ چھُکھ اکھ منفرد سوسایٹی اندر، ژےٚ سۭتۍ چھِ لوٗکھ رلٲنی۔ اگر یہِ دیٖنس پٮ۪ٹھ پکہِ، أمِس چھُ وننہٕ یِوان کہِ ژٕ چھُکھ سۄ فکر پیش کران، لوٗکھ چھِنہٕ اتھ سۭتۍ۔ مگر أمِس اوے چھُ بیان کوٚرمُت محمد رسول اللہ۔ فرمووُکھ، الاسلام بدأ غریبا وسیعود غریبا۔ صحابو، یُس یہِ اسلام چھُ، امِچ ابتدا چھےٚ حالتِ غربتس اندر گٔمٕژ۔ غربتس چھُ اکھ معنی کٲشِر پٲٹھۍ غریب تہٕ فقیٖر، محتاج۔ عربی زبٲنۍ اندر چھِ غریب ونان اجنبیس، یُس کانٛہہ وتہِ پکان آسہِ، یہِ آسہِ غٲر مُلکی، أمۍ سُنٛد رنٛگ آسہِ الگ، أمۍ سُنٛد لباس آسہِ الگ، أمۍ سُنٛد طرزِ قدم آسہِ الگ۔ لوٗکھ چھِ أمِس آسان تعجب یوچو نظرِ وٕچھان۔ أمۍ سُنٛد رنٛگ چھُ ونان، یہِ چھُنہٕ ییٚمہِ علاقُک۔ أمۍ سُنٛد قدم چھُ ونان، یہِ چھُنہٕ ییٚمہِ شہرُک۔ فرموو محمد رسول اللہ، فرمووُکھ، اسلام گوٚو شروع حالتِ غربتس اندر۔ سٲری گٔے تعجبس اندر، نٔو کتھ چھُ ونان محمد رسول اللہ۔ فرمووُکھ صحابہ، وسیعود غریبا۔ اکھ زمانہ اکھ یِیہِ، اسلام بنہِ بیٚیہِ اجنبی۔ یہِ اجنبی کِتھ پٲٹھۍ بنہِ اسلام؟ سُہ بنہِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ مُشاہدٕ کران۔ اگر سُنتس پٮ۪ٹھ کانٛہہ معاشرس اندر عمل چھُ کران، أمِس چھُ یِوان تعجبو چو نظر وٕچھنہٕ۔ اگر یہِ اسرافس انکار کران چھُ، ہے، وۄنۍ نٔوٕے کتھا کیٛاہ تام۔ گرس اندر چھُ دیٖن یہِ ونان، حیہٕچ کتھ کران، أمِس چھِ گرٕ وٲلی ونان، ژٕ چھُکھ نٔوٕے کتھا ونان۔ یہِ چھُ بسا اوقات رسم و رواجس خلاف کلام کران۔ سوسایٹی چھِ أمِس اجنبی سمجھان۔ اوے کوٚر بیان محمد رسول اللہ۔ فرمان، "وسيعود غريبا۔" صحابہ، اسلام گژھِ بیٚیہِ اَکہِ پھِرِ اجنبی دُنیاہس اندر۔ مگر فرمان، "فطوبى للغرباء۔" اتھ غربت کِس زمانس اندر پکن وٲلۍ، اتھ اجنبیت کِس دورس اندر اسلامس پٮ۪ٹھ عمل کرن وٲلۍ، تِمن چھُ جنتٕچ بشارت دِوان محمد رسول اللہ۔ جوان، یہِ ٲسۍ زن سونٛچان، بہٕ چھُس نہٕ فیشن فالو کران، لُکھ کمہِ نظرِ وٕچھن مےٚ؟ یہِ معاشرٕ گوٚو دۄہ کھۄتہٕ دۄہ برباد اَمی سۭتۍ۔ اگر معاشرس اندر کانٛہہ دیندار چھُ، أمِس چھِ اجنبی نظرِ وٕچھان۔ یہِ چھِ الگٕے ذاتھا کیٛاہ تام معاشرس اندر۔ یہِ چھُ حقٕچ کتھ کران، پزِچ کتھ کران، رسم و رواجس خلاف کلام کران، بے حیٲیی خلاف کلام کران۔ مگر بدقسمتی یِہوٚے نوجوان چھُنہٕ اَسہِ معاشرس اندر اجنبی بنوومُت۔ مگر یہِ چھےٚ ییٚتٮ۪ن یہِ صراط، یُس یہِ پوٗنٛژِم صفت چھِنہ أسۍ بیان کران، یہِ ہیٚچھنایہِ۔ قرآنِ مجیدن چھُ دعاہس اندر لفظِ وتہِ خٲطرٕ کُس لفظ استعمال کوٚرمُت؟ صراط۔ ییٚلہِ وتہِ اندر اجنبی آسکھ کھڑا گژھان، معاشرس اندر آسکھ اجنبی تصور یِوان کرنہٕ، یہِ نہٕ دہشت ٲسی گژھان، یہِ نہٕ سونٛچان آسکھ بہٕ چھُس معاشرس اندر کُنُے زوٚن، یہِ نہٕ یہِ سمجھان آسکھ بہٕ چھُس غلط وتہِ پٮ۪ٹھ۔ بسا اوقات چھُ گژھان یہِ سٲنِس معاشرس منٛز۔ ییٚلہِ انسان پوٚز آسان ونان معاشرس اندر، لُکھ دپان سٲری چھِ پاگل۔ اگر یہِ ونہِ حرام چھُنہٕ، دپان ہے چھُ بیوقوف۔ دُنیا زینان، وٕچھ أمِس کتھ کُن چھُ ہوومُت۔ اگر یہِ حقٕچ کتھ کرِ، دپان یہِ گوٚو پاگل۔ پتہٕ چھُ یہِ حقٕچ کتھ کرن وول تہِ اتھ مٲدانس اندر پننِس پانس مشکوک سمجھان، دپان ہے تیٚلہِ چھا باقٕے تیٚلہِ غلطی، بٕے یوت چھُسا تیٚلہِ پوٚز یوت؟ معاشرٕ کیازِ نہٕ میون حقیٖقت مانان؟ بہٕ ونان حیہِ ہٕنٛز کتھ، معاشرٕ کیازِ چھُنہٕ تسلیٖم کران؟ یہِ چھےٚ سۄ سچویشن بسا اوقات انسانس، سٲنِس نوجوانس، سانہِ بچس، سانہِ بچی گرس اندر گژھان، معاشرٕ چھنہٕ کتھ پننِس گرس منٛز۔ امہِ پتہٕ چھُ کھڑا گژھان، دپان واے تیٚلہِ کُس چھُ صحیح؟ اللہ تعالیٰ ہس منٛگ اهدنا الصراط، صراط۔ صراط گوٚو یتھ کثرت سان لوٗکھ پٔکۍمٕتۍ آسن۔ یعنی لتہٕ پٔدۍ آسکھ نا اتھ وتہِ پٮ۪ٹھ وٕچھان، أتی آسکھ نا وٕچھان یہِ وتھ چھےٚ دبیمٕژ۔ امیُک معنی گوٚو لوٗکھ چھِ کثرت سان اتھ پٮ۪ٹھ پٔکۍمٕتۍ، اگرچہِ بہٕ کُنُے چھُس آز۔ یہِ کثرت سان پکہِ، یہِ دہشت گژھِ ژےٚ ختم۔ ہسٹری چھنہٕ یِتھ پٲٹھۍ یِوان پرنہٕ، تاریخ چھنہٕ یِتھ پٲٹھۍ مطالعہ یِوان کرنہٕ۔ دنیا آج کیا کہہ رہی ہے؟ ہے، اسہِ پزِ سۄے وتھ اختیار کرُن، یوکُن جمہوٗر۔ ہتہٕ حظ کُنُے زوٚن کیٛاہ کرٕ بہٕ معاشرُک مقابلہٕ، یِم سٲری کران، تہِ کرٕ بہٕ تہِ۔ نہیں، اکیلے کھڑے ہو جاؤ۔ گرس اندر اگر حیہِ ہٕنٛز کتھ چھُ کران، اکیلے کھڑے ہو جاؤ۔ محلس اندر اگر حلال تہٕ عصمتُک کلام چھُ کران، کُنُے زوٚن چھُ، کھڑے ہو جاؤ۔ تِکیازِ اتہِ حظ چھُ آمُت لفظِ صراط۔ عربی پٲٹھۍ چھِ وتہِ ونان طریٖق۔ یہِ چھُ قرآنن تہِ استعمال کوٚرمُت، احادیثن اندر تہِ آمُت۔ عربی پٲٹھۍ چھِ وتہِ ونان سبیل۔ یہِ چھُ قرآنن تہِ استعمال کوٚرمُت، احادیثن اندر تہِ موجود۔ مگر مقامِ دعاہس اندر فرمو، کیٛاہ آسکھ منٛگان؟ اهدنا الصراط المستقيم۔ پروردگار، مےٚ ہٲوزِ صراط۔ صراط گوٚو اگر بہٕ معاشرس اندر حقس پٮ۪ٹھ کُنُے زوٚن کھڑا آسہٕ، مگر بہٕ آسہٕ سمجھان کہِ مےٚ ورٲے چھِ مےٚ برونٛٹھ اتھ وتہِ پٮ۪ٹھ کثرت سان لوٗکھ پٔکۍمٕتۍ۔ یہِ نۄقطہٕ اگر تُہنٛدِس ذہنن اندر واتہِ، یہِ کریو قرآن مجید کہِ امہِ لفظٕچ عظمت تۄہہِ بیان۔ یہِ صراط کیٛازِ چھُ قرآن مجیدن مقامِ دُعاہس پٮ۪ٹھ استعمال کوٚرمُت؟ یہِ کری ژےٚ وحشت ختم، بہٕ چھُس نہٕ کُنُے زوٚن۔ یہِ کری اجنبیت ژےٚ ختم، بہٕ چھُس نہٕ کُنُے زوٚن۔ صحیح چھُ، اگر بہٕ کُنُے زوٚن کھڑا چھُس، صحیح چھُ تی یہِ چھُ۔ اگر کائنات سٲرٕے غلطس پٮ۪ٹھ چھےٚ، سۄ چھےٚ سٲرٕے غلط۔ کثرت سان چھُنہٕ کانٛہہ غلط صحیح ہٮ۪کان بٔنِتھ۔ اکثریت چھنہٕ کُنہِ خطہس صحیح ہٮ۪کان بنٲیِتھ۔ وٕچھو وۄنۍ عظمت قرآن۔ اگر وۄنۍ کانٛہہ اتھ لفظِ صراطس خٲلی ترجمہٕ کرِ وتھ، یِم پانٛژھ صفت مےٚ ذکر کٔرۍ، یِم تھاوِ نہٕ زیرِ نظر کینٛہہ۔ تمیُک معنی گوٚو، تیٚلہِ گٔے کانٛہہ تہِ وتھ۔ تیٚلہِ چھُ پرٛٮ۪تھ کٲنٛسہِ حق بنان، سُہ ونہِ میٲنۍ وتھ چھِ صحیح۔ پروردگار، مےٚ ہٲوزِ سیٚز وتھ۔ یِم پانٛژھ نۄقطہٕ کٔڑِو نٮ۪بر تُہۍ۔ یِتھ پٲٹھۍ پرٛٮ۪تھ کُنہِ زبٲنہِ اندر قرآن مجید کہِ امہِ لفظُک ترجمہٕ گژھان چھُ۔ اوے چھِ أسۍ بار بار جوانن ونان، قرآن مجیدُک ترجمہٕ پرُن معنی گوٚو نہٕ قرآن مجید سمجھُن۔ اوے چھِ علماء تہِ لیکھان، ٹرانسلیشن آف the قرآن چھِنہٕ تِم لیکھان، translation of the meanings of the Quran۔ تِم چھِ اکھ ترجمٲنی قرآن مجید کران، لیکن قرآن مجید کٮ۪ن الفاظن اندر، قرآن مجید کٮ۪ن آیاتن ہٕنٛدِس ترتیٖبس اندر یۄس عظمت چھےٚ، یُس معجزٕ چھُ، سُہ ہیٚکہِ نہٕ ترجمہٕ ہرگز ادا کٔرِتھ۔ وٕچھِو وۄنۍ قرآن مجیدُک یہِ، اگر یِہوٚے لفظ خٲلی صراط، جیسے ہم اردو میں کہتے ہیں، اے اللہ ہمیں سیدھی راہ، راستہ دکھاؤ۔ یہِ چھُ اتھ بالکل سادٕ ترجمہٕ اردوس منٛز، راستہ۔ وہ کون سا راستہ ہے؟ ابن قیم سٕنٛدِس سٲری کتھ کلامس کتہِ پرن اجنبی لوٗکھ؟ علماءن ہٕنٛدِس اتھ صراط کِس تفسیرس اندر کتہِ ہٮ۪کن سٲری عوام عبور حٲصِل کٔرِتھ؟ یُس یہِ وتھ منگان چھُ، یہِ کۄس سا وتھ چھُ منگان؟ أزِچا؟ یِنہٕ واجنہِ دُہچا؟ آز چھُ اَسہِ یی گوٚمُت۔ یُس ییٚتٮ۪ن مسجد منٛز کھڑا گژھان، دَپان، باقٕے سٲری غلط، بہٕ چھُس صحیح۔ سوشل میڈیا کرِ استعمال، دَپان، سب غلط ہے، میں صرف صحیح ہوں۔ پتہٕ مسلکٕچ کتھ کرِ، دپہِ، میونُے یوت مسلک چھُ صحیح، باقٕے سٲری بٲطل۔ پتہٕ امام سٕنٛز کتھ کرِ، امامو چھنہٕ یہِ کتھ ہیٚچھنٲومٕژ، لیکن بے حیا بن کر کہتا ہے، باقٕے سٲری غلط، میون امام صحیح۔ یہِ چھا ممکن؟ اگر یہِ کتھ اہل حدیث تہِ ونن وول آسہِ، غلط، غلط۔ پتہٕ واریاہ ونان چھِ، ہتا سون مولوی صٲب ہسا ڈوٚلمُتُے تیٚلہِ۔ تیٚلہِ کیٛاہ کتھ چھُکھ ژٕ کران وۄنۍ؟ اس سے بدتر کوئی تقلید دنیا میں ہو ہی نہیں سکتی۔ گوٚو عوام گژھِ ہے، دپہِ ہے، یہِ صراط مستقیم کۄس سنا چھِ؟ عام ترجم وول تہِ سُہ سمجھن وۄنۍ بیٛاکھ کتھ۔ تِکیٛازِ اَسہِ کٔر عربی زبٲنۍ ہٕنٛز دِقت تۄہہِ بیان کہِ صراط ہسا چھےٚ سۄ یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ چھِ۔ أزِکۍ پکن وٲلۍ چھِنہٕ اعتبار کران۔ أزیُک پکن وول ہیٚکہِ صحیح تہِ ٲسِتھ، ہیٚکہِ غلط تہِ ٲسِتھ۔ مگر اگر عام ترجم پرن وول آسہِ مسلمان، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ وضاحت۔ تِکیٛازِ سُہ روزِ مخمصس اندر، شکس اندر۔ یہِ صراط مستقیم چھا آز یتھ پٮ۪ٹھ بہٕ پکان چھُس؟ یہِ صراط مستقیم چھا 200 ؤری برونٛٹھ؟ یہِ صراط مستقیم کرو نا ڈِسایڈ ییٚمہِ ساتہٕ میون امام زندٕ اوس؟ یہِ صراط مستقیم کرو نا متعین ییٚمہِ ساتہٕ میون مسلک متعین اور عروجس پٮ۪ٹھ اوس؟ دوٚپُس نہ۔ سادٕ ترجمہ قرآن پرن والہِ، اگر نہٕ یہِ لفظِ صراطٕچ دِقت ژےٚ امیُک علم آسہِ، توتہِ چھے وضاحت سۭتی قرآنِ مجیدن کٔرمٕژ۔ سورہ بیان فرماوان، دعا زِ منٛگان، اهدنا الصراط المستقيم، مگر بہٕ تہِ حض منٛگان صراط الذين أنعمت عليهم۔ رۄبہٕ سۄ صراط ہٲوزِ مےٚ۔ یا سبحان اللہ۔ شکٕے گوٚو دوٗر۔ رۄبہٕ سۄ صراط ہٲوزِ تِمن لوٗکن ہٕنٛز، یِمن پٮ۪ٹھ ژےٚ پنٕنۍ انعام عطا کٔرمٕتۍ چھِ۔ یا سبحان اللہ۔ اگر نوجوان یِم عربی زبٲنۍ پٮ۪ٹھ تھوڑا مہارت آسن تھاوان، انعمت چھُ فعلِ ماضی، پاسٹ۔ یہِ چھُنہٕ یِمن پٮ۪ٹھ ژٕ انعام عطا کرکھ، تیٚلہِ ہیٚکہِ پوٗرٕ کائنات دعویٰ کٔرِتھ۔ تیٚلہِ وَنہٕ بہٕ تہِ، یہِ چھُ میٲنِسٕے جماعتس مُتعلق۔ بیٛاکھ وَنہِ میٲنِسٕے مسلکس مُتعلق۔ اگر اللہ تعالیٰ فرمایہِ ہے، مےٚ ہٲوزِ تِہنٛز وَتھ، یِمن پٮ۪ٹھ ژٕ پگاہ انعام عطا کرکھ۔ نہ، رۄبن فرموو، فعلِ ماضی، پاسٹ۔ صراط الذين أنعمت عليهم۔ پروردگار، مےٚ ہٲوزِ سۄ صراط، یِم اتھ صراطس پٮ۪ٹھ ژےٚ پکنٲوتھکھ، یِمو یہِ صراط اختیار کٔر اور بیٚیہِ کوٚرُتھ ژےٚ تِمن پنُن انعام عطا، عطا کوٚرتھکھ۔ امیُک معنی گوٚو، ییٚمہِ ساتہٕ یہِ قرآنِ مجیدُک آیے کریم نٲزِل اوس گژھان، تِم ٲسۍ، یہِ چھُ تِہُنٛد تذکرٕ تیٚلہِ۔ اتھ آیے کریم کِس تفسیرس اندر چھِ زٕ جمٲژ یِوان۔ نوجوان کٔرۍزیو تھوڑا صبر، یہِ تُہۍ جماعت سمجھِو آرگنایزیشن ییٚتہِ چھِ، نہ، وہ میں نہیں کہہ رہا ہوں۔ زٕ چیٖز یِم قرآنِ مجید تہِ کہِ اور احادیثو سۭتۍ تۄہہِ ثٲبت گژھن۔ یُس یہِ انعمت چھُ، یِمن پٮ۪ٹھ ژےٚ انعام عطا کوٚر۔ انعام گوٚو ساروی کھۄتہٕ بوٚڑ بار، یہِ ہسا یہِ انعام چھُ انسان سٕنٛدِ خٲطرٕ، ییٚمِس اللہ تعالیٰ رٲضۍ آسہِ۔ وٕنکٮ۪ن ہیٚکیٛاہ دعویٰ کٔرِتھ، اللہ تعالیٰ، بہٕ درٛاس ییٚمہِ دُنیا، رۄب گوٚو مےٚ رٲضۍ؟ دعویٰ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ پننِس مٲلِس مُتعلق ہیٚکیٛاہ دعویٰ کٔرِتھ؟ انجام زانن وول کُس؟ ذاتِ پاکِ حضرتِ اللہ۔ رٕژ اُمید گژھِ تھاوٕنۍ، رٕژ اُمید گژھِ تھاوٕنۍ۔ مول درٛاو، بوے درٛاو ییٚمہِ دُنیا، اللہ تعالیٰ کٔرِن أسۍ انجام رُت۔ رۄب کٔرِن سون انجام تہِ رُت۔ مگر أسۍ ہٮ۪کو ؤنِتھ کہِ یہِ انعامٕچ تصویٖر چھِ زٕ جمٲژ پیش گژھان۔ اکھ گوٚو انبیاء علیہم الصلوۃ والسلام، پیغمبر۔ گوٚو قرآنِ مجیدُک یہِ آیے کریم ہٮ۪کو ؤنِتھ، پروردگار، اَسہِ ہٲوزِ پیغمبرن ہٕنٛز وَتھ۔ انعمت، ژےٚ کوٚرُتھ تِمن پنُن انعام عطا۔ انبیاہن ہٕنٛز وَتھ۔ اگر تُہۍ سورہ انعام آیت نمبر 90 امیُک مطالعہ کٔرِو، رۄب بیان فرماوان، یا رسول اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ آیے کریم چھُ تُہنٛدِ خٲطرٕ خاص۔ أولئك الذين هدى الله۔ پیغمبرن ہُنٛد تذکرٕ۔ یِم تہِ پیغمبر ییٚمہِ دُنیا درٛاے، سۄ چھےٚ سۄ جماعت یِمن رہنمٲیی پانہٕ ٲسٕے کٔرمٕژ ذاتِ پاکِ حضرتِ۔ ہدى الله چھُ اتٮ۪ن تہِ آمُت۔ ہُتٮ۪ن کیٛاہ چھِ أسۍ وَنان؟ اهدنا۔ سیم ورب۔ روٗٹ ورب چھُ اتھ کُنُے۔ ہدى الله، یا رسول اللہ۔ پیغمبر چھِ تِم یِمن رہنمٲیی ٲس کٔرمٕژ پننہِ ذاتِ پاکِ حضرتِ۔ فبهداهم اقتد۔ یا رسول اللہ، بہٕ چھُسو تۄہہِ تہِ وَنان، تِہنٛز اقتدا کٔرِو۔ یا سبحان اللہ۔ پیغمبرس چھُ یِوان وننہٕ، ژٕ کٔرزِ سُے روٗٹ دعوتس اندر، یُس عقیدٕ سارے پیغمبرن بیان کوٚرمُت چھُے، سُے عقیدٕ چھُے ژےٚ تہِ ونُن کائناتس۔ کُنُے کتھ۔ ایمان بالآخرہ، قبرِ منٛز چھُ حساب، آخرتس اندر چھُ حساب۔ یہِ عقیدٕ کوٚر سارے پیغمبرو پیش، یِہوٚے عقیدٕ کرِ پیش محمد رسول اللہ۔ ساری پیغمبرو تُلۍ تکالیف، تِم کٔرِکھ برداشت۔ تۄہہِ تہِ چھِو أسۍ وَنان، تُہۍ تہِ کٔرِو برداشت یا رسول اللہ۔ اللہ تعالیٰ فرمان، "فاصبر کما صبر اولو العزم من الرسل ولا تستعجل لهم۔" گوٚو، اکھ جماعت چھِ انعمتس منٛز یِوان کٕہٕنٛز؟ انبیاہن ہٕنٛز جماعت۔ اتھ ہیٚکہِ نہٕ کٕہٕنۍ آرگنایزیشن ؤنِتھ یہِ چھِ مےٚ متعلق۔ کانٛہہ مسلک ہیٚکہِ نہٕ ؤنِتھ یہِ چھُ اسہِ متعلق۔ کانٛہہ یِمن أسۍ وَنان چھِ مفکرین اسلام، بٔڑۍ بٔڑۍ سکالر، چلنہِ کھسن وٲلۍ، میڈیاہس اندر معروف، کبھی نہیں کہہ سکتے۔ تِکیازِ یہِ چھُ فعل ماضی انعمت، تِمن چھِ ژےٚ پنٕنۍ انعام عطا کٔرمٕتۍ۔ یا انبیاء کی نشاندہی ہو رہی ہے۔ پروردگار، اسہِ تھٲیزِ عقیدس اندر، اصولن اندر پیغمبرن ہٕنٛز وتھ۔ دوٚیِم یۄس جماعت یِوان چھِ، اتٮ۪ن کرٕ بہٕ اکھ نقطہٕ اکھ ذکر کہِ قرآن مجید یا محمد رسول اللہ، یِمو تہِ سابقہٕ انبیاءن تہٕ شریعتن متعلق گفتگو کوٚرمُت چھُ، یا تِہنٛدٮ۪ن بعض جرم و سزاہن ہُنٛد تذکر یا مثال قرآنن کوٚرمُت چھُ بنو اسرائیلن متعلق۔ اگر قرآن مجیدن تمِچ نکیر کٔرمٕژ چھنہٕ کینٛہہ، تمیُک معنی گوٚو، یہِ چھُ یتھ اُمتس تہِ یِہوٚے قانوٗن۔ مثال کے طور، سورہ مائدہس اندر چھُ بنو اسرائیلن متعلق، اگر کانٛہہ کٲنٛسہِ أچھ پھاٹنایہِ، قصاصس اندر أچھ، کنہٕ کِس قصاصس اندر کن، مختلف۔ یا یِتھ پٲٹھۍ وٕچھِو کہِ اَکہِ دۄہ آیہِ اکھ یہوٗد خاتوٗن بیٚیہِ اکھ یہوٗد مرد پیش کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو دۄنوٕنی شخصو چھےٚ بدکٲری کٔرمٕژ اور دۄنوَے ٲسۍ صاحبِ نکاح۔ اتٮ۪ن چھُ بیان کوٚرمُت محمد رسول اللہ۔ فرماکھ، تُہنٛزِ کِتابہِ اندر، توراتس اندر کیٛاہ چھُ لیکھِتھ؟ فرمو، یِم لٔگۍ اورٕ وننہِ، تٔمِس حظ چھُ کوڑٕ دِنۍ۔ فرمو، نہ، تورات أنِو، کٔرِو پیش۔ تورات پرن وٲلِس ووٚنُکھ اُمی پیغمبرن صلی اللہ علیہ وسلم، نس توراتٕکۍ الفاظ گژھ پران، پیغمبر چھُ بوزان، مگر اشہدک باللہ، تِتھے پٲٹھۍ پٔرۍ یِتھ پٲٹھۍ توراتس اندر رۄب سُنٛد چھُ قسم۔ یہِ چھُ پران اور امہِ پتہٕ ووت أتھۍ آیس تورات کِس۔ یُس تہِ شخص بدکٲری، أمِس گوٚو ثٲبت یہِ جُرم، خاندرٕ وول، چاہے مرد آسہِ یا خاتوٗن آسہِ، یہِ گژھِ سنگسار کرُن۔ امہِ پتہٕ چھُ بیان کوٚرمُت محمد رسول اللہ، اے رۄب، بہٕ چھُسے گۄڈٕنیُک شخص یتھ اُمتس اندر یِمو یہِ قانوٗن مسخ کوٚرمُت چھُ اہلِ کتابو، اور یہِ قانوٗن کرِ بیٚیہِ زِندٕ محمد رسول اللہ۔ واریاہ تِم احکام چھِ یِم شریعتن، پرانٮ۪ن شریعتن اندر چھِ ٲسمٕتۍ، تِم چھِ یِمن شریعتس اندر تہِ، سٲنِس شریعتس منٛز زِندٕ۔ الٰہی یِمن ہٕنٛز نفی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، تِم چھِنہٕ کینٛہہ۔ عقائدن پٮ۪ٹھ چھُنہٕ کلامٕے، یِم عقائد پرانٮ۪ن پیغمبرن چھِ، تِم چھِ یتھ اُمتس۔ عقیٖد چھُ سارے پیغمبرو، اصوٗلِ دیٖن چھِ تمام پیغمبرو کُنی بیان کٔرمٕتۍ۔ اللہ تعالیٰ فرماوان، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔" تمام پیغمبرن متعلق۔ بیٛاکھ جماعت چھِ یِوان، اکھ ووٚن اَسہِ انبیاء علیہ الصلوۃ والسلام، بیٛاکھ گوٚو یِم تَمہِ ساتہٕ پکن وٲلۍ ٲسۍ۔ یعنی قرآن مجید اوس نٲزِل گژھان، اکھ جماعت یِم گُزریمٕتۍ ٲسۍ، تِم گٔے انبیاء علیہم الصلوۃ والسلام۔ بیٛاکھ گوٚو ییٚمہِ ساتہٕ سورہ فاتحہ نٲزِل اوس گژھان، سورہ فاتحہ سمجھن وٲلۍ تہٕ پرن وٲلۍ تِم کم ٲسۍ؟ صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ بیٛاکھ چھِ سۄے جماعت۔ چون مستقبل ہُنٛد جنگٕے گوٚو ختم۔ پارٹی بازی ختم۔ اگر خالی صراط لفظ أسۍ تعمق سان غور فکر اتھ پٮ۪ٹھ کرو۔ سورہ بقرہ آیت نمبر 117، رب بیان فرماوان، یا رسول اللہ، یا آیہ کریم وٕچھِو، اللہ تعالیٰ فرمان، فَإِنْ آمَنُوا، اگر یہود تہٕ اہل کتاب، یہود نصارى، اگر یِمو تِتھے پٲٹھۍ ایمان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ، یِتھ پٲٹھۍ تۄہہِ اوٚنوُ ایمان یا رسول اللہ، فَقَدِ اهْتَدَوْا، اَتہِ چھُ یِہوٚے ورُق، روٗٹ وَٹ کُنُے۔ فَقَدِ اهْتَدَوْا، راہِ راست روٚٹ تِمو، سیٚز وَتھ رٔٹ تِمو۔ اہل کتابن متعلق چھُ قرآن ذکر کران، مگر فرمووُکھ، اگر تِمو یِتھے پٲٹھۍ ایمان اوٚن، یِتھ پٲٹھۍ تۄہہِ ایمان اوٚن۔ ییٚمہِ ساتہٕ یہِ سورہ بقرہُک آیہ کریم نٲزِل اوس گژھان، یِم گرامر زانن وٲلۍ آسن، تِم سمجھن اصل پٲٹھۍ، آمنتم، یہِ چھُ جمع خٲطرٕ، یا نہٕ آمنت تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم، آمنتم تۄہہِ، یعنی سٲری صحابہ ہٮ۪تھ۔ اور اصل مقصود چھُ ییٚتٮ۪ن صحابہ۔ تمیُک معنی گوٚو، یا رسول اللہ، اگر یہود نصارا تِتھے پٲٹھۍ ایمان انو، یِتھ پٲٹھۍ چانیو صحابو اوٚن ایمان، یا رسول اللہ، فقد اہتدوا، تیٚلہِ لوٚب تِمو تہِ ہدایت۔ گوٚو ہدایت سرٹیفکیٹ کمن چھےٚ؟ صحابن، سٲبقہٕ پیغمبرن علیہم الصلوۃ والسلام۔ آز ہیٚکہِ نہٕ کٕہٕنۍ دعویٰ کٔرِتھ، بہٕ چھُس صحیح۔ اَوَے چھُ اللہ تعالیٰ فرماوان، رضی اللہ عنہم ورضوا عنہ۔ صحابہٕ گٔے سۄ جماعت، یِم اللہ تعالیٰ ہس رٲضۍ گٔے۔ یا سبحان اللہ۔ ورضوا عنہ، یعنی اللہ تعالیٰ گوٚو یِمن رٲضۍ، یِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ کیٛاہ یہِ لفظ چھُنا انعمت، پروردگار، مےٚ ہٲوزِ تِہنٛزٕے وَتھ، یِمن پٮ۪ٹھ ژےٚ انعام عطا کٔرمٕتۍ، یِم صحابہٕ چھِنا یہِ مُراد؟ یِمن رۄب وَنہِ، بہٕ تۄہہِ رٲضۍ، تُہۍ چھِو مےٚ رٲضۍ۔ اَوَے ٲسۍ بیان کران محمد رسول اللہ، اکرموا اصحابی فانہم خیارکم۔ صحابو، یاد تھٲیزیو، عزت کٔرزیو اکھ أکِس۔ یِنہٕ وٲلِس اُمتس تہِ چھِ أسۍ وَنان، صحابن ہُنٛد عزت تھٲیزیو ملحوظ نظر۔ اکرموا اصحابی، میانٮ۪ن صحابن ٲسۍزیو عزت کران۔ فانہم خیارکم، تِکیازِ یتھ کائناتس اندر چھِ ساروی کھۄتہٕ بہتر جماعت صحابن ہٕنٛز جماعت۔ أسۍ چھِ اللہ تعالیٰ ہس منٛگان، صراط الذین انعمت، پروردگار، اَسہِ ہٲوزِ تِہنٛز وَتھ، یِمن ژےٚ، یِم رۄبس رٲضۍ گٔے، یِمن رۄب رٲضۍ گوٚو۔ سۄ جماعت یِمن متعلق بیان کوٚر محمد رسول اللہ، یِمن کٔرزیو عزت، ساروی کھۄتہٕ بہتر جماعت چھو یِہے۔ مسلکن ہٕنٛز جنگ مۄکلے أتی ییٚتہِ کٔشیٖرِ منٛز ختم۔ تِکیٛازِ ژٕ ہٮ۪کَکھ نہٕ وۄنۍ اہدنا الصراط، اَتہِ چھُ آمُت صراط الذین انعمت، فعل ماضی، پاسٹس مُتعلق، یِمن پٮ۪ٹھ ژےٚ انعام عطا کٔرِتھ۔ اَمہِ کِس تشریحس اندر پرو أسۍ اکھ حدیث مبارک۔ مگر اکھ چیٖز چھُ مےٚ پننہِ جایہِ شِکوٕ، یُس یہِ سلامہِ برونٛٹھ چھُنہ، یعنی مولوی صٲب کھوٚت، أمۍ کٔر سلام اور اَمہِ پتہٕ کھوٚت ممبرس۔ اَمہِ برونٛٹھ یِم مسجدِ منٛز یِنہٕ وٲلۍ چھِ آسان، یِہنٛدِ خٲطرٕ چھِ خصوٗصی بشارت دِژمٕژ محمد رسول اللہ۔ بہٕ چھُس برابر أکِس أکِس سیکنڈس آسان انتظار کٔرِتھ، ہے، یِم 12 بجے 10 منٹ، دوٗنے 10 منٹ گٔژھۍ نہٕ آسٕنۍ کینٛہہ، کانٛہہ ما اَژِ یِمن 10 سیکنڈن۔ مگر واریاہ چھِ 2 منٹ پتہٕ اَژان، 5 منٹ، 3 منٹ، کٔرِو اہتمام۔ تُہۍ کیٛازِ ہیٚکِو نہٕ 5 منٹ گۄڈَے تہِ یِتھ؟ میون نہٕ ژٕ یوٚتَن تہِ خطبہٕ آسی بوزُن، ییٚتٮ۪ن تہِ جمعہ آسی پَرُن۔ ہے، بہٕ ہسا گژھٕ تتھ خٲرس اُمیدوار، ییٚمِچ یہِ باوتھ کٔرمٕژ چھِ محمد رسول اللہ۔ تھاو یہِ ایمان، وقتس پٮ۪ٹھ وات۔ حدیث مبارک چھُ، راوی چھُ حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ دپان، اسہِ ہسا پٔر شام نماز مسجد نبویس اندر اور امامت اوس کران محمد رسول اللہ۔ یہِ سورہ آیہ حدیث مبارک پرو تفصیلاً انشاءاللہ نٔیِس جمعہس اندر، تاکہ لفظ صراط، لفظ مستقیم، یہِ انعمت کیٛاہ اہمیت چھُ قرآن مجید کِس اتھ سورہ مبارکس منٛز تھاوان۔ اللہ تعالیٰ چھِ منٛگان، پروردگارا، اَسہِ کر فہمِ قرآن عطا، ربا، اَسہِ کر فہمِ سنت عطا، ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔